اسلام علیکم گایز، میٲنۍ میسیج چھِ یِہے کہِ نشہٕ مہٕ کٔرِو، نشس نِش روٗزِو دوٗر جِگرو. یہِ چھِ اِمپاٹنٹ ویٖڈیو، یہِ وٕچھزیو اینڈس تام، تُہۍ وٕچھو مزٕ یا کِنہٕ نہ. گرِ شُر درٛاو شامس، دوٚپُن بہٕ گژھو نِس مامس، سِگریٹ شوٚد سمکھیوس، حٲل گٔے چرسہٕ دامس. مٲلۍ ماجہِ ییٚلہِ نہٕ کوٚر غور، أمِس گٔے کٲڑۍ کمزور. راتھ بوٗز بٔڑۍ بٔڑۍ شور، پشس لٲجِن مشالہ، بوز یِن نشہٕ کرکھ زانٛہہ کشمیٖر کے گُلالا. لاگ پھٔہلے زبردست، داغ لوٚگ گامہٕ شہرس، ناگہٕ دِتھ باغ اسہِ زول، یلہٕ ترٛوو ڈرٛگ کرن وول. سماجس گوٚو ڈِگن ڈول، تمیُک اسہِ چھا خیالا، بوز یِن نشہٕ کرکھ زانٛہہ کشمیٖر کے گُلالا. ییٚتہِ مول موج اتھ چھِ موٗرن، شُر ورگلو چرسہٕ ژوٗرن، غٲب آسان رٲتۍ راتس، کتہِ بہٕ ژھارن کوٚت بہٕ واتس. کُس چھُ دُشمن ما یِمن ویوٚد، ماجہِ مٲلِس چھِ جِگرس یہِ گوٚد، چرسہٕ ژوٗرس چھِ دایہِ بد سیوٚد، سماجس ییٚمۍ اوٚن زوالا، بوز یِن نشہٕ کرکھ زانٛہہ کشمیٖر کے گُلالا. سُہ سِگریٹ ٲسِن یا ٲسِن چرسہٕ داما، دۄشوے چھے مِثالا، بوز یِن نشہٕ کرکھ زانٛہہ کشمیٖر کے گُلالا. توتہِ بوٗزِو لاسٹس کتھ رسنا، یہِ کالر کیاہ بنا چھُ گوٚمُت ہوٚل. ویٖڈیوس کٔرزیو لایک شیر، یہِ چنل کٔرزیو سبسکرایب.